بچو، اَسہِ پوٚر راتھ سٔتمہِ جمٲژ ہُنٛد سبق کٲشریُک دُعا۔ آز لیکھو أسۍ اَمِکۍ سوال جواب۔ گۄڈٕنیُک سوال چھُ، کٲہلی تہٕ وسواس نِش دوٗر روزنہٕ خٲطرٕ کیٛاہ چھُ شٲعر خۄدا تعالیٰ ہَس منٛگان؟ شٲعر چھُ خۄدا تعالیٰ ہَس وَنان زِ مےٚ ترٛاو تہٕ دِلَس منٛز ارمانا، ولولا تہٕ جوشا۔ سُہ چھُ سُے خۄدا صٲبَس منٛگان، ولولا، ارمانا تہٕ جوشا۔ شٲعر کیٛازِ چھُ خۄدا تعالیٰ ہَس وَنان، ییٚمہِ شکلہِ مت منٛدچھاوتم؟ شٲعر چھُ خۄدا تعالیٰ ہَس وَنان زِ بہٕ چھُس شکلہِ اِنسان، حیوان چھُس نہٕ کینٛہہ، بہٕ چھُس اِنسان۔ تَوَے چھُ سُہ خۄدایَس وَنان، مےٚ مت منٛدچھٲوزٮ۪م یِم اِنسان شکلہِ کِہیٖنۍ تہِ۔ بیٛاکھ سوال چھُ، ٲخری شعرَس منٛز کیٛاہ چھُ مہجوٗر خۄدا تعالیٰ ہَس وَنان؟ مہجوٗر صٲب چھُ خۄدا تعالیٰ ہَس وَنان زِ بہٕ چھُس لوٗکو نِش اگر بہٕ دوٗر پٮ۪مہٕ، مگر ژٕ ترٛٲوزٮ۪ن مےٚ زٕہٕنۍ تہِ دوٗر۔ اگر بہٕ لوٗکَن نِش دوٗر پٮ۪مہٕ، مگر ژٕ ترٛٲوزٮ۪م نہٕ پانَس نِش زانٛہہ تہِ دوٗر۔ وٕچھِو سا، پَتہٕ چھُ اَسہِ بیٛاکھ سوال، خٲلی جایہِ بٔرِتھ لیکھِو تُہۍ تہِ یِتھی ستھ لفظ۔ وٕچھ سا۔ چاوتم، ہاوتم، کھیاوتم، دیاوتم، نیاوتم، ہاوتم، ساوتم، راوتم، ہاوتم تہٕ چاوتم۔ یِم لفظ چھُو تۄہہِ لیکھٕنۍ۔ پَتہٕ کَرو أسۍ یِتھَے کٔنۍ، چھِ اَسہِ بیٚیہِ کینٛہہ لفظ ییٚتنَس لیکھِتھ، ہاوتم، باوتم، چاوتم، ترٛاوتم، تھاوتم، ساوتم، دیاوتم تہٕ ناوتم۔ تہٕ یِہوٚے مَشِق نظرِ تَل تھٲوِتھ چھِ اَسہِ تہِ بَناوٕنۍ پَتہٕ یِتھَے پٲٹھۍ 10 لفظ۔ تہٕ بیٚیہِ لیکھِو تُہۍ یِم سوال۔ سوال پَرٕ بہٕ بیٚیہِ، کٲہلی تہٕ وسواس نِش دوٗر روزنہٕ خٲطرٕ کیٛاہ چھُ شٲعر خۄدا تعالیٰ ہَس منٛگان؟ شٲعر چھُ خۄدا تعالیٰ ہَس منٛگان زِ دِلَس منٛز ترٛاوتم ارمانا، ولولا تہٕ جوشا۔ تہٕ شٲعر کیٛازِ چھُ خۄدا تعالیٰ ہَس وَنان، ییٚمہِ شکلہِ مت منٛدچھاوتم کینٛہہ؟ کیٛازِ؟ سُہ چھُ شکلہِ اِنسان، سُہ چھُ وَنان، بہٕ ہسا چھُس اِنسان شکلہِ تہٕ چھُس نہٕ حیوان کینٛہہ، مےٚ مت منٛدچھاو تہٕ ییٚمہِ شکلہِ۔ تہٕ ٲخری شعرَس منٛز کیٛاہ چھُ مہجوٗر صٲب خۄدا تعالیٰ ہَس وَنان؟ سُہ چھُ وَنان أمِس، دوٗر چھُس پیومُت لُکو نِش، چھُم تَوَے مہجوٗر ناو۔ دَپان چھُس، بہٕ ہسا چھُس لُکو نِش دوٗر پیومُت، مگر ژٕ ترٛٲوزٮ۪م نہٕ پانَس نِش دوٗر زٕہٕنۍ تہِ۔ تہٕ بَچو، پَگاہ چھِ اَسہِ اَتھ بیٚیہِ سوال کَرٕنۍ، اِنشاء اللہ تِم کَرو أسۍ پَگاہ۔